زبان، کتھ کرنُک طاقت، مگر تِم کتھٕ نہٕ کینٛہہ یِم لُکن کھرن۔ تِم لُکھ گٔژھۍ دَپٕنۍ، یہِ آسہِ نا بیٚیہِ دۄہے یِژھٕے کتھا کران۔ صلوات۔ نہ، یُتھ تِم میانہِ کتھٕ پننٮ۪ن پننٮ۪ن محفلن آسن ونان، پننٮ۪ن پننٮ۪ن مجموعن آسن ونان، تِژھٕے کتھا کرہا۔ آسیم پرٛٮ۪تھ مجموعس حمد خوان، شُکر فشان، شُکر۔ گژھم پرٛٮ۪تھ مصرعس شیرینٕے عزیزن جان۔ گژھم پرٛٮ۪تھ مصرعس عزیزن جان اے خۄداے، ییٚلہِ تِم میانہِ کتھٕ بوزن، تِمن گژھن سٲری میٖٹھۍ چیٖز مٔشِتھ۔ مگر تِژھٕ کتھٕ آسن میانہِ میچھِ، یِم آسن گرٕ گرٕ پھیران۔ صلوات پالان۔ خۄدایا بخشُتھ قنادِ قۄدرت۔ نباتن و ثمر۔ خدا کٔرِنو قبوٗل۔ دوستو، تھٲیِو نا تعظیٖما، کیٛازِ جناب زینب چھُ وٕچھان بابس، وٕچھان تہٕ وٕچھان۔ کیٛازِ سُہ چھُ صرف از دۄہس یِہوٚے ناد دِوان، زینب کتہِ چھِ؟ یعنی تُہۍ چھِو یتھ دربارس منٛز جمع گٔمٕتۍ، کیٛاہ أسۍ لاگو تعزیٖدار جناب زینبس، تعزیٖدار لاگو امام حسن مجتبیٰ ہس، تعزیٖدار حضرت سید الشہداء علیہ السلام۔ خداے بخشُتھ قنادِ قۄدرت۔ ثمر۔ گٔیی شیٖرِتھ سمرقند نباتن و ثمر۔ پانہٕ چھِ دۄہٕکۍ نبی تاجدار صلی اللہ علیہ وسلم اَکہِ وَتہِ تشریٖف تھٲیِتھ، اصحابِ کبار، صحابی سۭتۍ، مولا تہِ چھُ سۭتۍ۔ تانۍ آو اکھ ماچھ گنن ہُنٛد یاسوٗ پادشاہ، یِہوٚے چھُ کلام کران ٲخری پیغمبرس صلی اللہ علیہ وسلمس سۭتۍ۔ لُکھ چھِ وٕچھان، یہِ کیٛاہ کران أمِس سۭتۍ کتھ۔ نبیَن فرموو مولاہس کُن، یا علی، کیٛاہ اوس یہِ یاسوٗ ونان؟ یِمو کوٚر عرض، میون جان لوٚگوٕ فدا، تُہۍ چھِو اعلیٰ، تُہی ؤنِو، أسۍ بوزو سٲری۔ صلوات۔ فرموونس، یِم ٲسۍ، نبیَن ووٚن صلی اللہ علیہ وآلہ وسلمن، یہِ یاسوٗب اوس دپان، مےٚ چھُ ماچھ جمع کوٚرمُت ییٖتِس وقتس تام۔ بہٕ تہِ اوسُس پرٛاران، تُہۍ کپٲرۍ یِیِو، تُہۍ کپٲرۍ تھٲیِو تشریٖف۔ وۄنۍ نیٖتو سُہ۔ نبی صلی اللہ علیہ وآلہ وسلم فرماوان مولاہس کُن، یا علی، یہِ اوس یہِ پادشاہ ونان، تہٕ گٔژھِو کینٛہہ نفر تہٕ أنِو یہِ ماچھ، کوتاہ آسہِ۔ ییٚلہِ یہِ واپس آو، أکۍ شخصن کوٚر عرض، أمِس یاسوٗبس کُن۔ فرمونس، ییٚمہِ ساتہٕ تُہۍ یہِ لذت تُلان چھِو، تُہۍ چھِو ٹیٚٹھِس پوشس تہِ تُلان، مٔدرِس پوشس تہِ تُلان، باقٕے باقٕے یِم قٕسم واد پوش، یِمن چھِو تُہۍ لذت تُلان۔ تُہۍ اِکوَٹہٕ ییٚمہِ ساتہٕ یہِ کھۄرس منٛز گژھان چھُ، اَتہِ چھُنہٕ یہِ ٹیوٚٹھ ویوٚٹھ آسان، اَتہِ چھُ یہِ میوٗٹھٕے یوت آسان۔ یہِ کیٛاہ سبب چھُ؟ یہِ چھُ اورٕ نیران میوٗٹھٕے یوت، ٹیٚٹھیُک چھُنہٕ اَتھ آسان نِشانہ کِہیٖنۍ۔ یہِ کیٛاہ دٔلیٖل؟ أمۍ یاسوٗبن ووٚن، ییٚلہِ أسۍ جمع چھِ کران، پتہٕ چھُ اَسہِ حُکُم یِوان، پٔرِو دروٗد محمدن آلِ محمدن پٮ۪ٹھ۔ یُتھُے تُہۍ یہِ دروٗد پٔرِو، پتہٕ آسہِ نہٕ یہِ ٹیوٚٹھ آسان، پتہٕ آسہِ یہِ میوٗٹھٕے یوت۔ خدا کٔرِن قبوٗل۔ چھُ کَنٛدِ ناتہٕ پتہٕ مُقرر شاہ سُنٛد مداح وَنُن شاہ۔ حبِ نباتِ شاہی، حبِ شاہ شان سوالا۔ درٛاو شرابِ طہوٗر تُہنٛدِ آبگیٖنَے مدہٕکہِ۔ درٛاو شرابِ طہوٗر تُہنٛدِ مدہٕکہِ۔ وَنمو شاہ سٕنٛدِ معجزُک نقلا، شیٖرِن نقلا چھُ حلاوت برن عام پِستَے دہان، یہِ پِستَے۔ کرِ کم کم مشکل حل نہال۔ سورُے منجی آسوٗ بدیٖنٕے۔ یا پٔرِو پننٮ۪ن پننٮ۪ن حاجتن پٮ۪ٹھ بیٛاکھ صلوات۔ بٮ۪مارن ہٕنٛدِ شفا یٲبی باپتھ پرو بیٛاکھ صلوات۔ آز چھِ ڈبل ڈبل مٔزوٗرۍ، چھَنا؟ اکھ صٲب چھُ ییٚتی تشریٖف تھٲیِتھ، مُمکِن یِمو فرموو راتھ یُس 1 رۄپے دِیہِ، أمِس چھِ 30,000 رۄپیہِ یِوان دِنہٕ۔ راتھ ٲسۍ یِمے وَنان، صلوات وَنان۔ اَسہِ نا کینٛہہ، یِمو ووٚن مُسافِرَس۔ بانٛبریو تُہۍ یِتھی کالَس۔ کرِ کم کم مشکل حل، یا صٲحبِ دیٖنٕے نہال یا۔ ییٚلہِ کرِ حُکمِ خلافت جٲری، وادنو سلسبیلو۔ صلوات پرو۔ اگر ییٚتٮ۪ن محنت کٔرِو تہٕ یہِ دِیو کینٛہہ، اگر ژھۄپہٕ کٔرِتھ روٗزِو نا، یہِ دِیو نہٕ کِہیٖنۍ۔ گوٚو رحمتس چھِو اُمیدوار سٲری۔ سۭتۍ کٔرِو محنت تہٕ دِیو کینٛہہ، کٔرِو نہٕ۔ اَہَن روزٕ صُبحٲے ووٚتھُکھ سحرس، اگر نہٕ دۄہس کِہیٖنۍ کھیوٚو، تیٚلہِ چھُس، اگر ژوٗرِ ژوٗرِ کینٛہہ کھیوٚو نا، اگر ژھۄپہٕ کٔرٕتھ نا، ییٚتٮ۪ن یہِ دِیی نہٕ کِہیٖنۍ۔ اگر ہُتھ تہِ کھیوٚتھ کینٛہہ، سُہ کیٛاہ دِیی؟ ما دِیی کِہیٖنۍ۔ دَپَکھ، مےٚ چھُنہٕ وٕچھان کانٛہہ۔ کرِ حُکمِ خلافت جٲری، کرِ حُکمِ خلافت جٲری۔ سلسبیلو۔ عدلُک جویہِ شیٖر، عدلُک جویہِ بن لادنو پوٚک ژۄپٲرۍ۔ صلوات۔ عدلُک جویہِ پوٚک ژۄپٲرۍ۔ کوٚر دۄد تہٕ پونۍ جُدا، کوٚر دۄد تہٕ پونۍ جُدا۔ اُستادن تٔمی۔ دۄہ اَکہِ شاہس کَرِ اِمتِحان، اکھ کم اصل۔ یا شاہ درٛاو نہٕ اصلا اصل۔ اصل خان سٲنۍ روٗدۍ بے۔ یِم ٲسۍ ماچھس سۭتۍ کار کران، یِمے آے مولاہس، عرض کوٚرُکھ، ینہٕ حض تۄہہِ خلافتس تشریف تھوٚوُ، تتہِ پٮ۪ٹھ حض مۄکلیو سون کارٕے۔ یُتھُے ماچھ تیار اوس پھرن منٛز گژھان، یِم ٲسۍ شور کران، یِم ٲسۍ اَسہِ نادس یِوان، یہِ نِیِو۔ مُمکِن تِم چھِ شور کران، اَسہِ چھِنہٕ برٛونٛہہ دِوان پکنہٕ کینٛہہ۔ یہِ کیٛاہ دٔلیٖل؟ سون کار حض مۄکلیو۔ چھُ آسان شور نہٕ آسنُک۔ زبور خانن سانٮ۪ن۔ اے مولا، شور حض تتہِ، تمہِ شورٕ سۭتۍ کیٛاہ گوٚو اَسہِ؟ گوٚو خوابِ شیٖریٖن اَسہِ شور۔ بے زبانن وُچھِکھ تِم۔ خدا، اے مولا، اَسہِ ترٛوو منٛزٕ کار مۄکلیو۔ بیٚیہِ یۄس نِندٕر چھِ، تَمہِ شورٕ سۭتۍ مۄکلے سٲنۍ نِندرٕے۔ یہِ مَزٕ چھُ بوٚڑ مَزٕ، یہِ مَزٕ تہِ روو۔ مولا چھُ وٕچھان یِمن، دوٚپنکھ، چھُنہٕ پزرُک حلاوت تُہنٛزِ زیٚوِ منٛز، گٔژھِو رُسوا۔ وَنو ہا؟ چھُنہٕ پزرُک حلاوت تُہنٛزِ زیٚوِ منٛز، گٔژھِو رُسوا۔ اَپُز وَنُن زونُو مُفت۔ صلوات۔ اکھ چھِ دَپان، ژٕے پَر تہٕ وۄنۍ بہٕ پَرٕ نہٕ آز کینٛہہ۔ ٹھیٖک چھا جناب؟ صلوات۔ اَپُز وَنُن زونُو۔ ہاں۔ أمۍ چھُ أتی اَدٕ شاے کمرس ہمراہ کوٚر۔ اَدٕ شاے کمرس کوٚرنس گاژھ نِش اصل خانن، دپُکھ یا صوبہِ دیٖن پادشاہن ناد چھُ۔ صلوات۔ أمِس کمرس فرماوُن دیٖن پادشاہ ناد۔ دپُکھ یِمن یاسوٗبن، یا صوبہِ دیٖن چھُو ناد دِوان۔ یُتھُے یہِ نٮ۪بر درٛاو، أمِس دِژ نظرا کمرن۔ أمِس گوٚو پننہِ جایہِ خیال، کانٛہہ تُلرا چھَنہٕ کُنہِ جایہِ، بہٕ دِمہٕ ہا ناد۔ مگر ہُمۍ دِژ واپس ناد، دوٚپنَس، ہے، مےٚ دوٚپُے ژٕ دِ ناد، ژٕ چھُکھ سونٛچان کانٛہہ تُلُر چھا پکان؟ مےٚ دوٚپُے ژٕ دِ ناد۔ ہے، ژٕ تہِ ناد، ژےٚ سۭتۍ سٲری۔ یُتھُے ژٕ ناد دِکھ، ژےٚ سۭتۍ سٲری نیرنَے پھیری نَے۔ بہٕ وٕچھ کَمہِ لولہٕ ؤنِو حُکُم میون۔ دپان گوٚو کمر لاران، یُتھُے أمۍ ناد دیُت، تُلرٮ۪ن پیٚیہِ تُلر یک دفعہ۔ گوٚو کمر لاران، تُلرٮ۪ن پیٚیہِ تُلر۔ یُتھُے ناد دیُتُن۔ پرٛٮ۪تھ پادشاہس لجہِ ٹۄپہٕ، یہِ کیٛاہ دیُت غلامن ناد مولا سٕنٛدۍ؟ یہِ کیٛازِ ناد اَسہِ دِوان؟ پرٛٮ۪تھ پادشاہس لجہِ ٹۄپہٕ پانس۔ ٲسۍ نٹان مو مو پادشاہن آے پر دِوان۔ روٗز نہٕ پتھ اکھا، دِہن کیتھ حُکمِ شاہ بر زٔمیٖن۔ یُتھُے وٲتۍ، کیٛاہ کران عرض؟ یعصوب دیٖنس، یِم یعصوب کیٛاہ کران عرض؟ أسۍ چھِنہٕ خطٲیی۔ اے مولا، یہِ کیٛاہ سا نعت؟ أسۍ چھِنہٕ خطٲیی۔ یا شاہ تُہۍ۔ میون جان لگہِ نو فِدا۔ تُہۍ چھِو روزگار۔ أسۍ چھِنہٕ خطٲیی۔ یا شاہ تُہۍ۔ مولا، یہِ کیٛاہ نادا؟ أسۍ چھِنہٕ خطٲیی۔ یا شاہ تُہۍ۔ میون جان فدا تہٕ رس رس پاک۔ اسہِ شوٗر چانہِ عہدِ گُلشن۔ پوشنو تُل نظر۔ اے مولا، أسۍ چھِ وٕنکیٚس کوٗشِش کران لذت تُلنٕچ۔ یہِ چھُ أتھۍ وقتس صفت تہٕ مقام یتھ تُہۍ تشریف تھٲیِتھ چھِوٕ۔ اگر نہٕ أسۍ پتہٕ قیامتس تام لذت تُلو، أسۍ روزو ماچھ دِوان۔ وٕنکیٚس چھِ أسۍ کوٗشِش کران لذت تُلنٕچ، ماچھ بناونٕچ چھِنہٕ کِہیٖنۍ، کیازِ أسۍ چھِ أتھۍ سۭتۍ آوٕرۍ۔ اگر نہٕ أسۍ پتہٕ روزو لذت تُلان، پتہٕ روزو أسۍ ماچھ دِوان۔ یہِ چھُ أتھۍ صفت، أتھۍ چٲنسٕے وقتس۔ صلوات بالا۔ بیٚیہِ چھِ أسۍ نٔوۍ مکان بناوان، یِمن پرٛانٮ۪ن پھرن منٛز أسۍ ماچھ وٕنکیٚس ترٛاوو نہٕ کِہیٖنۍ۔ اَسہِ چھِ چانہِ عہدِ یِم نٔوۍ مکان بنٲوۍ۔ اوٚن سومبرِتھ گُل گُل گُلِستان پوشنو سارے اومے۔ یا شاہ اوٚن سومبرِتھ گُل گُل گُلِستان پوشنو شوٗر اومے۔ آسیا گۄنہُک نیشا نوشنو تُہنٛدٮ۪ن معجزن۔ اے مولا، یِم چٲنۍ مُریٖد آسن، تِم آسیا گۄناہ؟ کیٛاہ تِم کرنہٕ گۄناہ؟ أسۍ تھایے سٲری۔ یہِ ناد کیٛاہ ووت؟ دوستدارو، مولا، زہنہٕ شاہنہٕ بسترا ترٛوومُت، زہنہٕ شاہنہٕ تٔکیا ترٛوومُت، زہنہٕ ڈُکھا دیُتمُت، مگر آز چھُ پننیو شُریو تھوٚومُت پیٚکٮ۪ن منٛز۔ کیٛازِ آز شہرس چھُ زہر آمُت۔ آز چھُس للوان تہٕ سُلوان۔ جناب عباس چھُ أکسٕے أکسٕے گژھان، حکیٖما ما چھُ کُنہِ جایہِ؟ ایا ڈاکٹرا ما چھُ کُنہِ جایہِ؟ تارو میون جان فدا، اگر نہٕ ودو ودوٕنۍ روے روزو۔ صرف چھُ زینبس ناد دِوان دوستدارو۔ دپان شیرِ خۄدایہِ سٕنٛدِ چھۄکہٕ لد پان۔ بس تُہۍ دِژ أچھ قطرہ روزدار۔ ہاے ہاے چھنہِ پٮ۪ٹھ سوگڑو۔ مگر ودو، یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ جناب زینب چھِ ودان، یِتھ پٲٹھۍ جناب عباس چھُ ودان، یِتھ پٲٹھۍ امام حسن مجتبیٰ چھُ ودان، حسین چھُ ودان۔ ہاے ہاے چھنہِ میٚژِ پٮ۪ٹھ اوٚبُر۔ چھنہِ میٚژِ پٮ۪ٹھ ہاے ہاے چھنہِ میٚژِ پٮ۪ٹھ۔ چھنہِ میٚژِ پٮ۪ٹھ۔ دٮ۪دِ فاطمس تُجن وسان۔ فرماو، ییٚلہِ شیرِ خۄدا پیوٚو پتھر، أنۍ حظ شربتھا۔ زاپھ منٛزٕ أچھ مُژرِ کرِ کتھا۔ گۄڈٕ چایون ابنِ ملجم ستم گر۔ أمِس چھُ میانہِ مرنُک وحشتھا۔ جگرس تلخی سٮ۪ٹھاہ، یُتھ نہٕ میانہِ مرنہٕ برونٛہہ گژھِ ما۔ مےٚ دِ حظ تھپھ۔ دپان جبریل چھُ صدا دِوان، ہیا کوف کیو، شیرِ خۄدا سا ترٛووہم جلہٕ۔ یِم فریاد بوٗزۍ۔ آے میٖٹھ اوسُس دِوان یِمن بازوے مُبارکن۔ مگر آز چھَس جناب زینب وٕچھان تہٕ وٕچھان۔ ودان مالنیو، راتھ ووٚنتھم یوٗرۍ یہِ بابو۔ راتھ تھوٚکہو میٖٹھ دِوان میٛانہِ مالنیو۔ بابا، ژٕ میون جان۔ نسا دوٚپتھم وۄنۍ دیٖزِ تان مالنیو۔ وۄنۍ چھُے کربلا گژھُن۔ ابا، ژےٚ ووٚنُتھ نا مےٚ راتھ؟ ژٕ اوسُکھ نا مےٚ راتھ یی وَنان؟ دوستدارو، ڈیکن دِمو ژےٚ۔ مار گوٚو شیرِ خۄدا، باب شیرِ۔ بیٖبی زینبن ییٚلہِ پرٛٮ۪تھ کوٗرا کرُن بجا تہٕ آباد۔ أسۍ درٛایَس کربلا پٮ۪ٹھ شام، أسۍ درٛایَس بوندوان۔ ییٚلہِ بوٗز، ییٚلہِ بوٗز، ییٚلہِ بوٗز۔ خدایا بیمارن شفا، دادن دوا، مےٚ وٕچھ کُس کُس کورِ مول۔ جناب زینب کیٛاہ کران، ڈیکن دِمو ژےٚ۔ اے، ذاکر صٲب، وَلہٕ حظ، وَلہٕ حظ، پانَے وَلہٕ حظ۔ آیا کِتھ پٲٹھۍ درٛایہِ جناب زینب ڈول دارو؟ أکِس أکِس کورِ مٲلِس دِوان کران درٛاے۔ اگر یتھ مجلس منٛز کانٛہہ بٮ۪مار چھُ، حاجت مند چھُ، اکہِ لٹہِ روزِ یہِ سٹاپ۔ یقیٖن کرِ میون دود ژلہِ۔ ہیا بیٚیہِ چھُ روزدار۔ ہیا روزدار او۔ ہیا ووٚنمو پانس روزدار۔ اتھ یور یِنس۔ مگر أکِس أکِس جوانس دِمہٕ ناد، أکِس أکِس ریش سفیدس دِمہٕ ناد۔ شاید تھاوان تعظیٖم اکہِ لٹہِ جناب زینبس کرن احترام کران۔ اے بابا، بابا، بابا کران جناب زینب۔ ییٚلہِ گرٕ واتنووُکھ، ییٚلہِ گرٕ واتنووُکھ، شیرِ خۄدا، ادٕ اُمہِ کُلثومن بابو کٔرِتھ۔ دیُت جناب زینبن عاشقس حوالہٕ کٔرِتھ چھا جج رژھن ترٛٲیِتھ۔ اے بابا، جج رژھا چھا ژلان؟ بہٕ وٕچھو بیٚیہِ یِوان، مےٚ چھَنہٕ چانہِ مرنٕچ پژھٕے۔ بابا، ژےٚ وَنیوتھ مےٚ راتھ، ژٕ بوزَکھ پانَے۔ وۄنۍ ہسا، وۄنۍ ہسا، تیٚلہِ یی زٮ۪م کورِ مالہِ۔ بابہٕ لگہٕ۔ بابا کر یی، کر یی۔ ییٚلہِ باین مارنم تہٕ کھارنم۔ بابا، ضروٗری، ضروٗری زِ مےٚ أنۍ زِ وَل، مےٚ أنۍ زِ وَل کینٛژھا آسی نہٕ ییٚلہِ مےٚ وسیٖلہ کانٛہہ۔ پرٛارناو مالِنیو۔ میٛٲنۍ فِکر تھٲوزِ میٛانہِ بابا۔ اے بابا۔ وۄنۍ چھَنا اُمید آسان مالِنیو۔ آسنہِ دۄکھ لوٚگمُت میٛانہِ بابا۔ اے بابا، ضروٗری، ضروٗری۔ کَمہِ مۄکھٕ ناد دِوان جناب زینب؟ ییٚلہِ لوٗکھ وٕچھان زینب ٲس۔ اگر نہٕ کُنہِ ساتہٕ فرصت یی، اگر نہٕ کُنہِ ساتہٕ فرصت یی، اَکہِ ساتہٕ ییٖزٮ۪م، اَکہِ ساتہٕ ییٖزٮ۪م کر، ییٚلہِ مےٚ پٮ۪ٹھ نکھن ماس۔ یوٚتام نہٕ باز دِیِو وَننہٕ، یوٚتام نہٕ سٲری دِیِو باز وَننہٕ۔ ییٚلہِ مےٚ پٮ۪ٹھ نکھن معصوٗم۔ اے صاحب اولادا ؤنِو نا۔ نال زنگی۔ ییٚلہِ مےٚ پٮ۪ٹھ نکھن معصوٗم۔ نالہِ زنگی۔ کیٛاہ کران چھُم پرٛاران؟ کۭژاہ بے ادبی کر۔ مالِنیو، نتہٕ ییٖزٮ۪م نِش یزیٖد۔ گُزراونو ییٚلہِ أسۍ۔ بابا، ضروٗر ییٖزِ دربار یزیٖد۔ مےٚ روٗزم ٹھرِ تَمہِ گرِ۔ نہ، بہٕ وٕچھٕ کُس جوان روزِ بٔنِتھ، کُس ریش سفید روزِ بٔنِتھ۔ مےٚ روٗزم ٹھرِ تٔمی کَنۍ، تھاونو ییٚلہِ مےٚ ووٚتھ ییٚلہِ اَسہِ ووٚتھ پرٛژھ ییٚلہِ یزیٖد اِمام حُسینَس، نوٚم بیٖبہٕ۔